رسول کریم خاتم الانبیاء رسول کریم حق مزمل المدثر طه حق مزمل رسول کریم
نور نشی پاد کری پاک ذاتن راحت اولیاء رسول کریم راحت اولیاء رسول کریم مرسلن پیشوا رسول کریم خاتم الانبیاء رسول کریم رسول کریم رسول کریم صلی اللہ تعالی علیہ وسلم. السلام علیکم ورحمۃ اللہ وبرکاتہ. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. الحمد للہ نحمده ونستعینه ونستغفره ونؤمن به ونتوکل علیہ ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والفجر وليال عشر والشفع والوتر والليل إذا يسر هل في ذلك قسم لذي هجر وقال الله تبارك وتعالى وذكر فإن الذكرى تنفع المؤمنين وقال النبي صلى الله تعالى عليه وسلم من كان له سعة ولم يضح فلا يقربن مصلانا أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد
واصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. الله تبارك تعالى قرآن پاک اسمز اکھ خاص حکم دیون رسول اللہ صلی اللہ علیہ وسلم وذکر یا رسول اللہ صلی اللہ علیہ وسلم پنس امت اسو نصیحت فرماون تت نصیحت اس من آسن آسن مختلف چیز اللہ تبارک تعالی عظمتک بیان تندی کبریائی ہن بیان تندی بجرک تو تھزرک بیان تاکہ تہندس امتس ای دلس من رب سنز عظمت بی تہن خوف دلس من تمن بیٚیہِ کٔرِنۍ تِم محبت پنٛنِس خالقَس تہٕ مالِکَس سۭتۍ ییٚلہِ تِمَن تعارُف گژھِ پَروَردِگار سُنٛد. نصیحتَس منٛز فرمٲیزیو عالمِ آخرت، جنتُک تذکرٕ، جہنمُک تذکرٕ، تاکہِ تِمَن یہِ یقیٖن کہِ دُنہِچ زندگی چھِ عارضی اور یہِ دُنیا چھُ فانی. حلال و حرام سَمجھٲیزیوکھ تاکہِ حرام نِش کَرن تِم پوٗرٕ بَچنٕچ کوٗشِش. یِم احکامات اللہ رب العزتَن تِمَن پٮ۪ٹھ لازِم کٔرِ تِمَن ہُنٛد تذکر کٔرۍزیوکھ. یہِ تہِ فرمٲیزیوکھ کہِ شیطان چھُ زبردست تُہُنٛد دُشمَن، سُہ گوٚژھُم تۄہہِ نۄقصان واتناوُن. وَذَکِّر، تُہۍ ٲسِو نصیٖحت فرماوُن پنٛنِس اُمَتَس. فَإِنَّ الذِّكْرَى تَنفَعُ الْمُؤْمِنِينَ، اس لیے کہِ ایمان والٮ۪ن چھُ یقیٖنَن پٔزۍ پٲٹھۍ نفع واتان نصیحت سۭتۍ. یہِ حُکُم اگرچہِ خاص چھُ رسول اللہ صلی اللہ علیہ وسلمن کُن، مگر یہِ روزِ باقٕے قیامتَس تانۍ. اَمیُک معنے گوٚو کہِ رسول اللہ صلی اللہ علیہ وسلم پَتہٕ صحابہ کِرام رضوان اللہ تعالیٰ علیہم اجمعین، تابعین حضرات، تبع تابعین، اولیاء کرام، بزرگان دین، مشایخ، علماء، صلحاء، یِم کَرن یہِ کٲم، اُمَتَس کَرن نصیٖحت. کَم و بیش 1.5 ؤری گُزریو، باوجوٗد یہِ کہِ مٲدی دُنیا چھُ وٕنکیٚس، ژۄپٲرۍ چھِ گۄناہن ہٕنٛدۍ دٔریاو پَکان اور دُنہیٖکِس محبتَس منٛز مست، مگر اَمہِ باوجوٗد تہِ چھِ الحمدللہ کالجن منٛز، یونیورسٹین منٛز، ہاے سکوٗلن منٛز، دفترن منٛز، بازرن منٛز، دُکانن پٮ۪ٹھ، کھیتن منٛز صالحن ہٕنٛز سٮ۪ٹھاہ تعداد موٗجوٗد. صالح نوجوان، نیک نوجوان، مُتقی پرہیزگار، عمل کرن وٲلۍ نوجوان، باوجوٗد یہِ کالجس منٛز تتہِ چھُنہٕ تِمن دینی ماحول، مگر چوٗنٛکہِ نصیحت چھِ تِم بوزان، تَمہِ سۭتۍ تِمن عظیٖم نفع واتان. کینٛہہ دۄہ برونٛٹھ اوسُس بہٕ أکِس جایہِ، أکِس مکتبس منٛز، بچن ہُنٛد مکتب، تتہِ بالغ بچی پران، پرناون واجنہِ چھِ معلمات،
تمو اجو بچو گریجویشن کرمس اجو تمی علاو پورمت تم یون مکتب اسمس یوتا تمن شوق زوق اعمال صالحن ہند تقوک پریزگری ہند اس تت نگران چھ تم نگرانن ون میں دپن اولی ذی الحجہ پیٹھ آز تان ون برابر آز بونٹ کی اندو اس بتا تی دپن تقریباً چھ پانچ ونزا بچی روز در کس یل کی ماہ رمضان کو روز تیس گوبن کال جس من یمو لڑکیو پڑمت اور یتن بالکل آخرت کا تذکرہ اس مگر چونکہ اخ تعلق اخ ردک مکتبن سیت اور واضح نصیحت روز بوزن یہ تبدیل آئی یمن منس نہ تو آز نون دہ روز دہ روزن چھ لکٹ کتھا کہ بھی یمن بچن گرش کم تھی یہ چھ اثر واضح نصیحتس شیطان چھ انسانس دھوکہ دون دپن چھ ثہ چھ عملی کران وہ کت چھ بوزن اسے تم بوز یہ شیطان سن دھوکہ حالانکہ عمل کرنس الگ ثواب اور دینش کت بوزنس بوزنانس الگ ثواب بلکہ کالجن تو یونیورسٹین من تھوری زیادہ پڑھنا محنت گھن تھی پہ تم پہ تم دن وی گیلڈس من شیطان تمہیں دھوکہ دن اتھی یل عمل کر کیا بوزنس من فائدہ تھون ام نش کیا محروم ہوئی کن سات شیطان تراؤن امس دلس مز ہے یت واض بوجھ تن گیو یا اثر وی گی آز خلاص کہ شیطان امس دن اور اور ایمان ولس گھس ات پہ پچ آن یہ فرمو رب العالمین تہ حق تو پوز بہرحال یہ موضوع چھ مے ونکس کی آو ضمن کہ یل ہسا امتس دینش کت یہ ون ہاتھ فیصدی نہ صحیح پنژہ فیصدی صحیح ضرور گھن تم عمل پہ کھڑا بیاکھ آیہ کریم پوڑ مے تہ بروٹ کہیں آیہ کریم کیا پوڑ مے بلکہ اکہ سورہ شریف واریہ آیہ کریم والفجر قسم چم صبح نماز ہند یہ اللہ رب العزت فرمان قسم چم صبح صبح نماز ہند قسم و اللہ تبارک تعالیٰ یہ زیوٹ موضوع اک کہ اللہ تبارک تعالیٰ کیا قسم ہاں خلاص تمیک یہ اللہ تبارک تعالیٰ یا تو قسم ہاؤن عظمت والی چیز اس چیز تمس نزدیک عظمت وول سٹھا تھد پائی چیز یا چاہون اللہ تعالیٰ تم چیز قسم اس سٹھا نفع بخش انسان ہند خطر و شمس و دحاہا قسم چم آفتاب یہ چنم سائنس اسٹوڈنٹ یوت بہت یہ ہکن ات زیادہ پن ذہنس من تشریح کرت کیا آفتاب کوتا نفع کائناتس آفتاب نے آج گزری کیا یہ والقمر اذا تلاها قسم چم زون ہند قسم چم کرتے ون زون پہ تحقیق ات لگ خبر کوتا کال امک فوائد کتیا اللہ تبارک تعالیٰ کور ان چیزن ہون قسم کیا امی نفع عام مختلف چیزن ہند قسم و تین و زیتون ڈاکٹر صاحبان تشن خبر کتیا قسم چم انجیر کمیک بی زیتون کمیک فرشتہ ون حکیم صاحبان حضرت انجیر فوائد کرو بیان زیتون فائدہ کرو لا اقسم بهذا البلد قسم چم عظمت والی شہر مکہ شریف چھ عظمت وول کن کائناتس من کس شہر یت یہ احرام گنڈت آشن پورا عالمک لکھ اور وڑنی آشن
چپن تک نصب لگت پور کہین یہ شرف چھ اللہ تعالیٰ ات شہر پاکس تھومت امی قسم ہو امہ موجود سٹھا عظمت وول شہر اک قسم ہو عجیب اللہ تعالیٰ قرآن پاکس مز فلعمرک امی معنی گو یا رسول اللہ صلی اللہ علیہ وسلم قسم چم تہ زندگانی ہند قسم چم تہ یہ زندگی کچا چھس مز شان بڑ تو عظمت واجن ربن امی کیا قسم بیاک معنی گو قسم چم تہ جان عزیزک قسم چم تہ جان عزیزک والفجر قسم چم صبح نماز ہند سبحان اللہ یہ صبح نماز یہ کچا عظمت واجن نماز دنیا مز تر یہ فکر کی ادھر مرت فکر توے ہروک صبح وانگ مز اک جملہ الصلاۃ خیر من النوم تاکہ دنیا وال بوزن یہ چیزس کن ونکس بانگ دعوت دون سو نماز سے سٹھا بہتر ہر اعتبار امی آرام کھوت دنیا کا آرام گز ختم مگر نماز پہ اس راحت سکون ملن وول سہ ختم زان یہ زیوٹ موضوع تو ات وسر قسم چم دیگر نماز ہند کم یہ نماز ٹھٹ پروردگارس یل نماز سس ٹھٹ تو نماز آس نا ٹھٹ فرمو رسول پاک صلی اللہ علیہ وسلم امیر تو ان اسجد علی سبت اعظم مے آو حکم دن رب العالمین سن طرف بس ستن اڑجن پہ سجدہ کرن یعنی سجدس مز گشن انسان سن سات اڑج لگنی کت زمینس ڈیک تو نس اصل ڈیک نس گئی تک تاب نس دشوئے ات دشوئے کٹ دشوئے کھور پنج سجدس مز فرم یل انسان گزرے غسل مکلوس دت پتہ گزس خوشبو تتر متھن یمن اڑجن یم اڑج ٹاش پروردگارس کیاز یہ بندے مومن اس یہ پن ڈیک تراؤن کمس بروٹ کن ربس بروٹ کن یمن سجدن پہ کیا کیا میل یہ تر فکر مرن پت ات مز کوتا ہی کرنس پہ کوتا افسوس گس انسانس یہ تر فکر مرن پت مرن بروٹ نی قرآن پاکس مز حَتَّى إِذَا جَاءَ أَحَدَهُمُ الْمَوْتُ قَالَ رَبِّ ارْجِعُونِ لَعَلِّي أَعْمَلُ صَالِحًا فِيمَا تَرَكْتُ كَلَّا إِنَّهَا كَلِمَةٌ هُوَ قَائِلُهَا وَمِن وَرَائِهِم بَرْزَخٌ وَمِن وَرَائِهِم برزخن الى يوم يبعثون یہ کیسا قرآن پاکس من جو وہ ہو کر رہے گا وہ ہو کر رہے گا اور ہونے والا ہے اللہ تعالیٰ فرماون یلی یمن افرادن مرنک وقت واتی حتی اذا جاء احد الموت یلی بدل عالم یمن منکشف گشے بوزنی ہے اس عالم آج تان کٹت سہس نیون بوزن کی ناو سو ٹیلیسکوپ سیت بوزن ناو سو مائکروسکوپ سیت بوزن کنی سیت ناو سو ہوائی جہازس من کھست بوزن سو عالم یل منکشف گز بروٹ کن تمہ سات تر انسانس فکر کہ میون خالق تو مالک کیا اس یسن مے نش اور بے کینچن دہن ہند خطر دنیا سوزمت ات کیا مقصد اس افا حسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون اے دنیا کے انسانو کیا تشوا یہ گمان مے چھو تہ بے فائدہ پود کرمت ہنگ منگے سن مت اکتی مکتی پود کرت افا حسبتم کیا تشوا یہ گمان پنی جائے خیال پنی جائے انما خلقناکم عبثا ابس چھ ونان فضول کام
یتھ منز کہیں نفع آس کیا مشوا تھی ہنگ منگ اس میں اتھے کٹ فضول پاد کر یہ خوش تیو وانک ملنا لا ترجعون کیا تہ یہ پنہ جائیں گمان کہ اس پروردگارس برو کن کھڑوی گسن اس لیے فرموک یل انسانس مرنک وقت ووت ہتوس روح کڑن عالم آخرت گو منکشف اس تم سات درخواست کرن پروردگارس رب ارجعون اے پروردگار گچک نا مہربان میں پیٹ میں سوز تو واپس میں سوز تو کوت دنیا میں سوز میں تو واپس کیا سوزت واپس یا ام موجوب کہ دنیا میں اوسط سے کمی دولت کم مز تو ون دب بحث کماؤ زیادہ دولت اوتان اس میں اکی بلڈنگ بنو بناؤ ثور نہ تیل کیا ون لعلی عمل صالحا اے رب بسے ام موجوب درخواست کرن میں سوز واپس دنیا من تاکہ بہ کر ون عمل صالح عمل بہ بن نیک متقی پرہیزگار کان وقت کرن بہ ضائع اے میانی رب قسم ہائے ہائے ون پروردگارس قسم ہائے ہائے ون پروردگارس اے رب سو وش ون کر میں امتحان تو آزمائش وش بہ کر نیک کامی کن بہ کر کان وقت ضائع ثت میں بیاک چانس فیما ترک تو یہ کیا میں پت کن ترو دنیا من زندگی گئی ہم ختم ثت میں نو زندگی مال و دولت اسم جمع کورم سہ پیو تت دنیا مزے تمہ مز دک نور ست مے ترا سہ بی واپس اک لٹ اللہ تعالی فرمس کل ایسا ہرگز نہیں ہو سکتا ایسا ہرگز نہیں ہو سکتا انہا کلمتن ہوا قائلہا فرمو چون یہ تمنا تھا آرزو ان پورے کرن ہائے افسوس تم سات کچا بد نصیبی تو بد قسمتی باس امس انسانس یل امس یہ ون کی چون یہ آرزو ان پورے کرن چون یہ تمنا رلو خاکس سیتھ یم دنیا من پنس پانس سٹھا سعادت من سمجھن امی اعتبار کہ اللہ تعالیٰ مال دولت دتمت نوکر چاکر بہترین قسم کی گاڑی تش سٹھا بجے ڈگری سے کرم حاصل یا بڑ بڑ سائنسدان زبردست ترقی یافت ترقی یافت ملکن من سے روزن سٹھا ہنر تجرب یم ساری چیز سیدھی کتھا یوت انسان ون پنس پانس خوش نصیب ون نا یمس یہ صلاحیت آم یوت کموت یہ خوش گس کیا ہکن کر مگر قرآن پاکس من اتھی افراد یمن سورے کیس تم ونان پنس پانس اسو خوش نصیب خوش قسمت چھین کان قارون تس ون میو کس مگر قرآن پاکس من تم کریں اعتراف قیامتس من دپن اے پروردگار کوٹھن ہو بدبختی ہو اس نکا پنی زبان ونین پنس پانس بدبخت بد نصیب اس قرآن پاکس من کیا ونین قالوا ربنا غلبت علینا شقوتنا وکنا قوما ضالین اے سانی پروردگار اسہ اس بدبختی سوار گمس غلبت علینا غالب اس آمس اس پہ شکوت ناس سانی بدبختی تو بدنصیبی یہ بدبختی تو بدنصیبی ون سو یم نظام پنس پانس بدبخت تصور کر کیا دنیای زندگی اس تمس سٹھا آرام دہ زندگی تمس اس وہم گمانس من تہ بیاک عالم کی یہ بروٹ کن یت من ذلت رسوئی عذاب تو تکلیف ورائی کہیں آس تمیک اس وہم گمان مگر پیوس وچن تہ یہ نمس خیالس من تہ کہیں اس لیے فرم والفجر قسم چم صبح نماز ہند آرام وقت والعصر قسم چم دیگر نماز ہند
اتھ بی معنی تہ اخ معنی چھس یہ تگر نماز مشغولیت کیا ٹریفک جام مشغولیت راس بائی بج چھ کن جائے ٹریفک جام گھ صبح نماز من کن جائے ٹریفک جام گھن کی آرام وقت مگر دیگر جام گھ مشغولیت اس لیے فرم قسم چھم دیگر نماز ہند والفجر قسم چھم فجر ولیال عشر قسم چھم دہن راتن ہند قسم چھم تمو دہ راتن من آز آخری رات کیا آخری رات یم دہ رات گئی پتھ کن فرموک یمن راتن من عبادت تسی زن اخ اخ رات شب قدر سم فرموک یہ اگر کان رات راتس ہک ہوشیار روزت کھین ہفتس کت روز اکوٹس رات راتس ہوشیار ہفتن نماز پڑن جماعتس سبح نماز پڑن جماعتس شب بیدارن سکھس پروردگار فرموک کامل نورش بشارت ونو ان گٹ من مشید گن گٹ من وقت پڑھنا اختن تو بیس فجر چاہے نبر کن کرا لائٹ تستن سہ گو سون انتظام مگر اصل تمہ سات کیا آن گٹ نو دہ آز پتہ تین گئی فرموک اکس اکس روزس سہ ثواب اکہ ور اکہ ور ثواب اور اکہ ور گناہ گسن معاف یم دہ دہ تو دہ رات کیا پروردگارس ٹاچ امی قسم ہوون امہ موجوب یمن دہن دہن تو دہن راتن من حج گسن کیا گسن چنانچ رات کال مزدلفس من حاجی صاحبان آج دہس کور تمو جمرات شیطان تہ مورک اور قربان تک حلق تک احرام کھولک پنن پلون من کورک طواف زیارت تہ حجک ترشوے فرض سپدے آج کنس کنس ماس وی طواف زیارت کرنے مگر وقت سپدو کمن ترشونی فرضن ہند تری فرض حجس اگو احرام وقف عرفات طواف زیارت چون یہ قربان تہ گسن یمن دہن من دہ کہ تو باہ یہ عظیم عبادت حج چھ مالی عبادت تہ جانی عبادت تش توج چھنت پیون حج کیاز جسمانی عبادت گجر روپی چھس لگان مالی عبادت قربان تہ مالی عبادت پروردگارن چھ دشوئی قسم چھ عبادت اس لازم کرمچ جسمانی عبادت تہ اور مالی عبادت تہ البتہ پریت کن جائے چن جسمانی عبادت گوڑ بیان کرمس مالی عبادت دمس نمبرس پہ بیان کرمس ام موجوب جسم چھ پریت کنس مال چھن پریت کنس الذین یؤمنون بالغیب اللہ تعالیٰ فرمان تم لوک یمو غیبس پس کر ویقیمون الصلاۃ پتہ بنے نماز ہند پابند وَمِمَّا رَزَقْنَاهُمْ يُنفِقُونَ یہ کیا سائز تمہیں عطا کر تو کرو خرج تو کرو وَأَقِيمُ الصَّلَاةَ وَآتُ الزَّكَاةَ ایمان والو نمازن کریو پابندی زکات دیو قربان اس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم من کان له سعۃ ولم یضحی یمیس تے انسانس تونگر آش قربان کرنک مگر تم کور قربان کی کورن تمس کیا حکم فرض فلا یقربن مسلانا تمس میان امتس تم واتن سون پیغام فرمو رسول پاک صلی اللہ علیہ وسلم یل پگہ عید دو لک عید گاہ کن نیرن عید نماز پڑھن خاطر امس صاحبس فرمو امس ونو کہ ہرگز تو ہرگز یت نت عید گاہس نزدیک یق سنس عید گاہس یتن پڑھو عید نماز یتن پڑھ نہ تور ایزی نت نخت ایزی نپری نور ایزی نکر اظہار ناراضگی
چی پروردگارن مالو سوی دیدمت سوز متوسی رب العالمینن چی گیز کرت کوتا ہی آتماس معلوم سب دیو قربانی منز گشن کوتا ہی کرن کیت خاندرس منز گشن کوتا ہی چورا کٹا بجائے مارو زوی تو اچھل اکی تی اگر مارو تو اچھل اور اگر آخت مارو نکیم تو اچھل خزر خاندر کرو اور فرمو آزم نکاح برکتن آئی سرو مونہ برکت وول نکاح جسو یتمند اخراجات کم ہوئی ایسے تات فرمو تیما پانے برکت وول پان کیا وہ مزاج قربان کرنک رسول پاک صلی اللہ علیہ وسلم مدینہ طیبہ اس منز کرو ہمیش قربان آخری قربانی کرتی مو منہ کس مادان اس منز ادت مسجد خیف تجنس خیمتی ہند جمراتن نزدیک شریک قید اعتبار اس اکی قربانی تیما لازم گسن مگر تیما کر ہاتھ قربانی کس آکھ ہاتھ اونٹ اڑے سے کنمین مدینہ طیبہ پیت اڑی اونٹ اسے کنمین یمن پیت تیور چاول گپن یمن چون کرن زبہ پتھر پاون پت کرن بسم اللہ اللہ اکبر اونٹ چن پتھر پوئی زبہ کرن کے تمس کرن نہر کھڑا کھڑا یم سو تمس برچ لاگن اول تمس نیر اور خون یلی خون پیو تو پت سچ تو پی پتھر ہاتھ اونٹ اس یلی صاحب سب اشار کر ان اونٹ یکنی اونٹ کھول اس اکیس اونٹس کر برچا سے دت کر بسم اللہ اللہ اکبر آت موقع پر اونٹ یا تو حمل کرن ذبح کرن والس پہ یا چلن جانورن تھی چیز عقل توائے فرمو رسول پاک سسمو یل تے قربان کرن آسو یا ویسے ذبح کرن آسو اک جانور کر زون بیس برو کن ذبح کی تمس تیل فکر وائن کرن میتی اتے کر اس لیے ہوں الگ ذبح ہو تھوین تیتس کالس ہوکن دس بت پھرت بہرحال اونٹن کھول اس اونٹ کور نہر باقی اونٹن پہ نظر تم چل بلکہ تم آئی دون دون رسول پاک سسلم کن بڑ تیزی سان اور یل اکوٹے گپن تیر تی پکن یا اونٹ پکن تمن اکس بیس سی کیا لگن ٹکر اکس بیس سی ٹکر لگ تم تم ساری کرن کوشش کہ گوڑ گس بہت بہ گھس گڈ قربان گھس تم پرزن رسول اللہ صلی اللہ علیہ وسلم سی کتھا چھ کائنات کس یا چیزس پہ رحمت آسہ سچ رحمت لل عالمین سن حصہ البتہ قرآن پاکن تہ فرمون آسمانس مز یہ کیا زمینس مز سہ میں سجد کرن آفتاب تہ زون تہ تارک تہ اور پہاڑ تہ کل کٹ تہ تمام زمینس پہ حرکت کرن ول جانور تہ پتہ ون کثیر من الناس کیا واریا لخ لخ فرمون سہری معلوم سپدو کہ باقیو چرندو پرندو پرزنو رسول اللہ صلی اللہ علیہ وسلم البتہ ساروی انسانو پرزنو ساروی جناتو پرزنو رسول اکرم صلی اللہ علیہ وسلم اڑ رود غافل امی نش امی برکت رحمت نش مگر اونٹن اس پتہ یم چھ رسول اللہ صلی اللہ علیہ وسلم اور آج سے قربان گھن یہ دستی شریف سے اس لیے اس پرت کا اونٹ دپن بہ گھس گڑ قربان گھن قربان کر اونٹ پانے نیرن بروٹ کن پکن صاحب صاحب گزرا کتیا دہ وہ ترہ ژتجی پنژہ پانچونزہ شیٹ ترہٹ کس یل ترہٹ تعداد اس عرض کر ترہٹ حض بس ام پتہ رکیے رسول اللہ صلی اللہ علیہ وسلم یہ برشا یم سی قربان کران نہر کران یمن اونٹن سپل نو خدت علی رضی اللہ تعالیٰ کن فرم باقی ستر کرک سر باقی کر ستر سڑے شارین لوکمت حضرت کیاز کور ہت خط اونٹ پنہ دست شریف ست قربان تمو لوکمت ام موجوب یہ اس اشار ات کت کن کہ اس عمر مبارک ترہٹ کس اس لیے ترہٹن
ورین بدل کرک ترہٹ اونٹ قربان اس عشق و محبت سے بدل چیز اکھ اک دو آئی جماعت اکس جائے اکس مسجد من سال بھر کی جماعت ورس پہ پکان تمہن من نو مسلم اکھ ثتجی وہر اسا کتا اسا امام صاحب پرسن مسل دپنس مے ون تو قزا نماز کت کٹ پڑھن تم دس چیشے قزا پڑھن کھین کیا چک نو مسلم اسلام بروٹ چھ نی نماز اسن فرضی لہٰذا تمن چن قزا کریں مسلمان قزا کریں تم کوت ہی کرمس درست بیس تمنا کاش باسا مسلمان گرس مز آمت کت مز میسے ست وری پان پہ آج تین نماز پڑم میسے نماز ترم زان تو مگر اسلام اس بہت مسلمان گرس مز ون گو مے کی کال مسلمان بنیم تس کم کی رت تو مے فرمائتو وی طریقہ مفتی صوبن ونس طریقہ قزا نماز کت کت پڑی جماعت گئی بیس مسجد گھوم گھام کے تم ایک سال کے بعد بھی ات مسجد من بی گو علیک سلیک یہ نو مسلم سمجھو امسی مفتی صوبس امام صوبس دپنس حضرت بہس فلان شخص یم آز بروٹ اخ وری تھی مسلہ پرچاو دس مے لج قزا نماز کریں تمہ سات پہ اشراق چاش عوابین ام بدل تس پڑھن قزی باقی ساتھی آرام کران بہت تھوڑا آرام کران پتہ وتھن تو بی مے بے چینی اگر بہ گزروس تو مے گھس یوت ضائع تو مفتی صاحب میں نے 33 سال کی نماز پوری کر لی کتنے سال کی میں نے 33 سال کی نماز پوری کر لی یل اہتمام آس کنس رات کور مے فون ایک کن آج فجر بروٹ کورن فون گوڑا سن اک کورن پت کیا تھا دبن مے آس چھ دندس واریہ ٹیب آمس کیا ٹیب چھ مے آمس تو نماز کت کت پڑھ انداز لگے یہ چھ ہیکن نمت تہ کہین ٹیب چھ آمس یپر دندن چھا کن اس آسان ار در اور آسان کھرک کڑن ہمیں چھ ٹیب آمس دندن سہ مسلہ پرچن مے چھ خون رکن کہین مے ون تو نماز کیا کر تیمم کرا کن کیا کر ہت چھ کلمہ والے ہت چھ کلمہ والے یمس یہ چھ پتہ کہین کہ فجر نماز کس بج آسان خفتن نماز کس بج آسان اس لیے ترہٹ اونٹ کر قربان یہ زیوٹھ موضوع تھو ات اشار کورک امتس کہ اس دنیا مز نیرن وی زکات کر اللہ تعالیٰ فرض پروردگار چھ پانس نش تہ نیون کی فرمو کہ زکات کریو خرچ پنن غربان پہ تو ہیکو بائس تہ زکات دت بین تہ ہیکو زکات دت پترس تہ ہیکو زکات دت ماس تہ ہیکو زکات دت اور پوفی تہ ہیکو زکات دت پوفیس تہ ہیکو زکات دت مامس تہ ہیکو زکات دت یمن سارنی باپترس ہیکو زکات دت پترس بائس ہیکو زکات دت پتر بین ہیکو زکات یل پنن بائن بین ہیکو دت البتہ دون طبقن ہیکو نہ زکات دت کی کچن تات چی شرعی اصطلاح میں اصول اور فروع اصول اور اصول معنی گو یم ذریت من یہ وجود آو فروغ معنی گو یا ذریت اند سی وجود من آئی اصول فروع یمن ہیکو نہ زکات دت کی مول موج بڑی بب چاکن نہ یمن نان جد بڑی بب یمن ہیکو نہ زکات دت کی کیاز امی ذریت من وجود پن لڑکہ لڑکی پوتا نواسا یمن ہیکو نہ زکات دت کی داماد ہیکو زکات دت مگر لڑکی ہیکو نہ زکات دت کی سوال کیاز یل وپرس پہ ہیکو یہ ذرا دور پان تمس پہ کرم ہیکو کر پنس پہ کیاز نا فرموس امس شبین یہ زکات دین کی امس شبین امس دس پن محل من کیا دس یہ یوت قریبی رشتہ خونی رشتہ ثکا یمن زکات مل زکات گو مالک مل امس دکھا ژ مل
أمس دس أصل كيا دس مولا شي بڑبابا شي موجة شي أولاد شي شريعتن كوتا آسان تسال كور پرت كون چیزس کرن زکات لازم كي نت گسا وز گناہگار مثلا يت مکانس من اس روزن چھ سکوتا قیمتی اسن تات چھن زکات دین کی ہیں مکانس من یکن سا فرنیچر شو یکن سا فرش فروش قالین چھ بغیر چیز ایمن چھن زکات کی ہیں مکانس من یکن سا بان بٹ چھ سٹیل اسن ترام اسن اچھن زکات کی ہیں بستر خبر کہتے اسن اچھن زکات کی ہیں کیا یم چھن مان ضروریات زندگی اگر یمو مز کیا چیز بیکار تہ آسن توت چھن زکات تت مز لازم کہین سکوٹر چھ گاڑ چھ یا فیکٹری چھ مشینری تت پہ چھن زکات کہین ہوٹل چھن بنومت تت پہ چھن زکات کہین ہاں ہوٹل چھ آمدنی وچھو پت وہر کوتا بچوس مگر ہوٹل بلڈنگ پہ چھن زکات کہین پرون مکان جس آنگنس مز تت پہ چھن زکات لازم کہین یمن سارنی چیزن پہ زکات کی یمن کوتا سال تا آسان ترین چیزن پہ زکات کھسن کھسن نمبر اک سونا اور چاندی سونا اور ٹھیک اصل مال چی نمبر زمیک رسیدات روپی کس چیز گئی دراصل چی اکی چیز تو مگر ون روپی چلن جات پان تو آسان تت لکھت تت کاغذ ور اتنا روپی ہے I promise to pay the bearer the sum of 100 rupees. اگر یہ پان اصل چھ کیا چھ پرامس کرن اس کیا چھ وعدہ کرن سون چھ وعدہ کرن کہ تم بوسس پانے بوسس چوین دبر بوسس پانے مگر کاغذ ورک دبن دبن بس چھ وعدہ کرن بدی من دوخ تاوی چھ اتم دوخ کن سات لگن کیا چھ لگن یہ ڈپلیکیٹ ہے کیا نقلی یل روپے ہے چلو بہرحال تا اگو سون چوین کیا دیکھے نقد روپے بیگ مالی تجارت کیا اس تجارت کرن آش دکان چن ترومت وہر کرن امس حساب سٹاک چیکنگ کریں میس دکانس مز کوٹا سٹاک دہن لچن چھ سٹاک کچن اٹھ چھ باپ سند آج چھ زیادہ پہن باپ ہند زنس پن کیا دن چھ زکات دن ول زہ لچھ دنوئی لچھ دس نا نسبا نسبا بالکل نہیں کہین تیل ژتجی امس کچم کنت گئی ٹھجی ڈائی پرسنٹ کس کوتا سال تا آسان سون دین دوستو کچا بدنصیب تمس انسانس اس ڈائی پرسنٹ تہ پن غریب مسلمان بائن اور یتیمن تو منڈن مشکل ہند خطر کڑان آس نیم زکات لازم گھن تم زکات تم گھن قربان تہ لازم یہ مسوس بڑ گہر انسان بوزن تم گھن قربان تہ البتہ زکاتس تو قربانس اک رس فرق بس سہ کیا رس کہ ضروریات زندگی تات پہ زکات لازم نہ قربان البتہ اگر گھرس من تم چیز آسن زائد از ضرورت کیا مثلا نش اونمت ترام صندوق کیا اونمت سہ انڈر لاک تات مسراون کہین زکات کھس نا ات پہ کہین مگر ام موجوب گس قربان لازم تمس یہند ترام یہند ترام اک مکان چھ پرون آنگنس من بالکل خالی ات من چھن کان چیز نہ استعمال گسن زکات کھس نا ات پہ کہین کیا مالی نامی چھن یہ بڑھنے والا مال چھن مگر ضرورت زائد ام موجوب گس امس قربان لازم گو زائد ضرورت ہم چیز سو فرنیچر استن تم بستر استن تم پران زمان چ ترام دی گستن ہیرش بیچ اس گام والن اخ چیز یم سیت اس قربان لازم گسن کلن چیز قسم اگے فلدار کل کیا چوٹ چ ٹنگ چ اور چ گلاس چ بادم چ ڈون چ ڈرائی فروٹ استن یا فریش فروٹس استن کیتی تو ایون کلین پہ چھ زکات لازم گھن البتہ یل پیداوار نیر تیل گھن پہ اشر لازم مگر خالی باغ آس ات پہ کھس نہیں امی علاوہ چھ بیاکھ قسم کلین ہند آسن تم چھن بے پھل کیا پھرس وڑی برین ککر کل تل کل تو ہم تم چھ سین کہین تم چھ گورمنٹک تل کل تو بیس یہ سا یہ نمز نم
بوئن دوک اللہ من فلدار من کمن من یم چیز ضرورت کھت زائد اکثر ویشتر آس دہی ویر اگر چٹن کان کلا آج چھ حکم کہ اشر گھن ات لازم کہین یوتان چٹو یوتان و آتو حق ہو یم حسادی یم دو فریس نمو چٹھ وڑی نمو چٹھ دیت ہنزس تم دو کھس اشر لچھس دہ ساس کیا یوتان یم کھڑا چھ توتان چھ اشر لازم کہین البتہ ام موجوب گھس قربان لازم کیا یہ ضرورت چھ زائد گو زمیندار طبقہ چھ ات سرکلس مز یوان ون یم سات قربان کرن آس ات اصول بنومت شریعتن کیا دہ بوس گرس مز نماز دہونی لازم مگر زکات چھ دہونی لازم روز دہونی لازم یم بالغ آسن تو مگر قربان چھ سارنی لازم کی قربان خطر زکات خطر ضروری تمس گھن مالکان حقوق آسن کیا سہ گھ صاحب نصاب آس عام طور سے جو مالکان حقوق آسن مالس اولادن چھن تنج زندگی من مالکان حقوق آسن کین الا ماشاء اللہ اگر کن جائے سہ پانے سراحت کر تمس یم اولاد بالغ استن یا نابالغ استن نہ بالغن پہ قربان لازم نہ نابالغن پہ قربان لازم نابالغ اگر مالدار تمس شعین قربانی لازم نہ زکات لازم یم بالغ سے کام کرن گت دکاندار کرن اک زمیندار بیاک کرن بیاک سے ہوٹلس مز نظر گزر تھون حساب کتاب مگر ساری آمدنی واتن مالس نش کمس نش شرعی اعتبار یمن پہ قربان لازم کہین صرف مالس قربان لازم چونکہ موج چھ جائیداد مالک کہین شرعی اعتبار تمس قربان لازم کہین البتہ اگر تمس سون آس کیا یا سون تس نقد تس رل مل یہ تیل اگر سہ صاحب نصاب تمس گھس قربان لازم ونکن کس دورس من ساڑھ ژوس ساس روپیے کوتا اور اگر سی ترام صندوق زکات کھس نی تو مگر تم موجود گھس قربان لازم پندہ جوڑ وردن کچ پندہ جوڑ وردن زور استعمال گھن ورس اور باقی دہ کہہ تحسان مز مز زیارت کرن اچھا کن اتر مہ لجک چونکہ زائد ضرورت اس لیے اس وردن تم تہ تہ لگت زکات کھس تک امہ موجود سہ مالی نامی کی البتہ قربان کھس تک پہ امہ موجود یہ زائد ضرورت زائد ضرورت گو گرس من گو ٹٹس لازم قربان بی گو ماجہ اس شرطس پہ اگر تمس سون چند نقد وغیرہ آسس اولادن گو لازم کہین گو ات گرس مجھ سے کٹ لازم کس اخ کرو یہ نئی بیاہ کرو یہ نئی ون اگر مالکان حقوق آن دت اخ نیچو آ کر دکاندری تمس آنمت کہ کارزان کارزان البتہ خرچ پکن سہ و تمل ٹھیل تی گیس مٹ تی اور تل ٹین تی مسالہ ڈبہ تی یہ سوری بیس لکٹن شرین وردی تی بوٹ تی فیس تی سوری بیس یہ سا یہ جیب خرچ پانس اگر مل دس یہ گو دکان چھ نم اخراجات ساری چھ پکن گو اخراجات ساری پکن مگر دکانس من سٹاک وغیرہ مول چھ تر مز تم مداخلت کران کہین سہ تم تمس دمت امیک معنی گو سہ تمہ حصہ مالک تمس زکات تہ لازم گھن تمس قربان تہ لازم گھن اگر تمس مالکان حقوق آن کہین البتہ خاندر آنس کورمت کیا نوش یل وات گھر تمس لچھن مز آن ونکس سون وغیرہ تہ تم ضروری قربان لازم گھن زکات گھک لازم وہر کیا مثلاً پتم رت کورک اکس لڑکی نکاح رخصتی تہ گئی تو تمس یہ وی جائیداد واریا ون گھس تمس زکات لازم کہین یتس کالس اخ وری گزر کوتا کیا شرط کہ مالس پہ گھس وری گزر اد گھس تمس یہ سا یہ لازم زکات مگر قربان گھس لازم صبح سات کے پٹھے گھس قربان لازم کیا یتھی قربان کی ایام ین تمس ضروری قربان کر سہل تو آسان اس لیے کن سات گرس من تر قربان تہ لازم گھن چور قربان تہ لازم گھن اکہ سی وس نکھ اخ
لڑکہ ملازم سوری تنخواہ دن مالس پانس تھان جیب خرچی یوت جیب خرچ گو ریچارج اور سکوٹرس تیل ویل ترا یمس اخراجات لگی سن پریتھ رات دہ دہ ساس چندس مگر بچت چھس نو روزن کہین امس زکات تو اشور لازم زکات لازم نشس قربان کیا طبیعت پتھر پتھر بہت کیا چھو تو کر امس ڈسٹرب گا نفر بلا وجہ کھڑا چھنا گا اگر سوری تنخواہ کران سہ مالس حوالہ پانس تھوان کہین امیک معنی گو امس زکات لازم کہین قربان لازم کہین کیا یہ نصاب نصاب مگر اگر سہ اوڑ تنخواہ بچت تھوان اوڑ آس دن مالس تمس آپ پتہ مجھے واقع بیلنس پنہ جائے یت میں مداخلت مول کر مالس تہ پتہ تمہ موجود تمس زکات تہ لازم گھن تو قربان تہ لازم گھن بیاکھ کوتاہی اس گھن اکہ وری کر مل سند ناؤ قربان بی وری کر ماجہ ہند ناؤ قربان کن سات ام کھت زیادہ بڑ کوتاہی گھن نش کر مل سند ناؤ قربان نہ ماجہ ہند ناؤ قربان یعنی نش کر گھر خاندار نہ خاندار دپان کرو گزرم ٹٹ سند ناؤ کند پن فریض رودک بقایا مرحومن ہند ناؤ تکو کر مگر یل تل تیز گنجائش آس توہ شریعتن اخ آسان شکل تھم کہ کٹ وس اک سند طرف نکھ اگر بوڑ چاروی آ موش آر داند آتو بدل وسن نکھ کچو گامن مس مسلہ زیادہ نظر شرکاتک نا کہ پتہ کت کٹ تولیو پتہ کیا کرو سہ کس رٹ کت اس رٹ چونکہ یہ سو دہران ضرورت کی تھی مگر شہر سری نگر تھی نیت کریں کن نت کن جائے گھن یم تیا بوڑ چاروی مارن ات سارے ہند طرف گھس کیا ادا پتہ گھس تمہ مز تبروخ چن سہ گھس تناول فرما ہاتھ اونٹ کر قربان رسول اللہ صلی اللہ علیہ وسلم ہاتھ اونٹ مز اونک ہاتھ پھل کیا اونک سہ تروک دیگہ مز صاحب صبح سہ گو تیار تمہ پتہ اونک ٹور پیالس مز رس ٹور پیال کیا سہ کور نوش رسول پاک صلی اللہ علیہ وسلم تو بہرحال اس لیے یہ غور کر اصل پاٹ کہ مالکان حقوق کمس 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 قربان لازم گھن ات مز گوتاہی کریں کہین وی مسائل یم زن قربان چاروائس متعلق چونکہ یہ گھس آن پتہ کہ قربان چاروائس مز کم کم اوصاف گھن آن اصل خدا سند دربارس من حدی پیش کر یہ گھس نا لونگ لوچ آن اتھ کٹ گفٹ نمو اگر ژونٹ ڈب نموس گفٹ سہ سکیبدار کن اصل آس شہر زیادہ پہن شال دہ شالے سا کن تچھن کم کس اتھے کٹ کنگ نیون کس وچن تو تر مجھ ڈپلیکیٹ کیجنل گھس آن تو یل پروردگار چیز دموس کیا دموس سس اصل تو رت مگر امی باوجود کی نت آن ہور بن اور پروردگار فرماون میون تو سالی بہ نباو کیا لکھ نبائے نا لکھ کڑن واپس ہچن نا کڑ ہاں بالکل اگر کس کان چیز دنوس سہ دے نظر ہپ نظر یپ اگر کھوس پسند تو ٹھیک اگر نا تیل واپس دون توے فرمو رسول پاک سسمو اے صحابہ خاص طور سے خواتین اے خواتین یل تہ ہمسائے بائے کان چیز سوزو سوزو یت نا واپس کڑوس یل تہ ہمسائے بائے کان چیز سوزو تہ بطوری حدی یت نا واپس کڑوس اگر تم ساول سند دریو نیٹی آسن سوزمت اگر تم ساول سند دریو نیٹی آسن سوزمت واپس کڑزوس نی واپس کڑزوس نا کیاز پن اعتبار سوز تم دل شکنی گسس گو پرت کان انسان دپان مے گھس آن پرت کان چیز کیا اعلی کوالٹی گھس آن تر اللہ تعالیٰ فرمان بہ نباو تمہن ات مز کی آزا یم گھن صحیح سالم آن کن کنس متعلق حکم کہ اصل گھس کن آن سوری مگر ون زن ثنمت تو معاف کوتا اس اک بٹہ ثور معاف کوتا اک بٹہ ثور اردو چھ ترن فکر شہرکن بہ کیا کر شہرکن گام کن ترن فکر ون فورتھ کیا امیک مانے کن چیز ژورم حص ژورم حص امس ثنمت کن یہ لگہ یہ نبو اور اگر ام زیادہ چھنمت ون تھرڈ تیل نی اگر ہیر پہ بن تین کنس تر آت پہ
ییٚتہِ پٮ۪ٹھ بۄن تام مگر دۄشوَے پَچہِ آسن اَیزانٕے. اَمیُک معنی گوٚو اَتھ چھِ لینٛگتھِ منٛز أمۍ ترٛوومُت چاکھ, یہِ چھِ یِتھ کٲٹھۍ اَیزان, تیٚلہِ تہِ لَگہِ تیٚلہِ تہِ. اور اگر کَن ٲسِس لۄکٕٹۍ لۄکٕٹۍ کیٛاہ ٲسِس, تیٚلہِ تہِ لَگہِ, کیٛازِ یہِ چھُ پیدٲیشی أمِس لۄکٕٹۍ کَن. بٔڑۍ کَن آسٕنۍ چھُ ضروٗری, لۄکٕٹۍ کَن بہرحال چھِس, مگر اگر کَنٕے آسنَس نہٕ کیٛاہ, تٔمِس چھِ وَنان أسۍ گامہٕ پٮ۪ٹھ کَنُک ہوٚکھ. راتھ کوٚر نہٕ اوترٕ مَسلہٕ أکِس جایہِ بیان, تِم گٔمٕتۍ دٔہمہِ دۄہہِ پُجِس کَٹھٕے کاٹٮ۪تھ واپَس, تٔمۍ دوٚپ کیٛاہ مولوی صٲبَس ہَسا ٲسۍ یُن یور. پَتہٕ ییٚلہِ تِمو ووٚن دوٚپُکھ أمِس چھِ لۄکٕٹۍ کَن, ہووُکھ یَتھ وَٹسیپَس پٮ۪ٹھ فوٹوٗ. مےٚ ہَسا تۄہہِ مےٚ کَتہِ ووٚن ییٚمِس یہِ ہَسا لۄکٕٹۍ کَن آسہِ, مےٚ وَنیو ییٚمِس نہٕ کَنٕے آسہِ, ییٚمِس نہٕ سُہ نہ سا لَگہِ. ییٚمِس کَن آسن پیدٲشی لۄکٕٹۍ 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 لۄکٕٹۍ, تٔمِس چھُنہٕ پَرواے کینٛہہ, تٔمِس حظ چھِ وارٕ کارٕ کَن زَبان. اگر گاسَے اوس نہٕ ہٮ۪کان کھٮ۪تھ چھا کِنہٕ, زٮ۪وٕے چھُ زخمی گوٚمُت, یی ماننہٕ اکھ عضوٗ چھُ أمِس زخمی گوٚمُت. اگر دۄد تہِ آسٮ۪س آز چھُ آسان سُہ اوس نیُر, چھِ أسۍ وَنان گامہٕ پٲٹھۍ تہِ, تِم چھِ گاسہٕ, تِم چھِ باقٕے پھل ہٮ۪کان کھٮ۪تھ, مَتھان کوٚش دِمہوکھ, کھٔچپَل دِمہوکھ اَصٕل پٲٹھۍ, اَلبتہ ہُہ چھِنہٕ ہٮ۪کان ژٲپِتھ, تَس جانوَرَس چھُنہٕ پَرواے کینٛہہ. ہٮ۪نٛگ, ہٮ۪نٛگَس چھُ چھوٗٹٕے چھوٗٹ کیٛاہ, ہٮ۪نٛگو روٚستُے تہِ لَگہِ کیٛاہ. معلوٗم سَپدو کہِ ہٮ۪نٛگ چھُنہٕ مُستقِل تام کِہیٖنۍ, ہٮ۪نٛگ چھُنہٕ, یہِ چھُ آسان کٲنٛسہِ جانوَرَس, کٲنٛسہِ چھُنہٕ آسان کِہیٖنۍ, مگر أسۍ چھِ روٚستُے آسہِ ہٮ۪کان. أسۍ چھِ مُستقِل تان, ہٮ۪نٛگ چھُنہٕ مُستقِل تان کینٛہہ. تَوَے چھِ ہٮ۪نٛگَس منٛز ییٖژ چھوٗٹ, اگر ہٮ۪نٛگ آسہِ سورُے پھُٹمُت کیٛاہ, سورُے بِلکُل گۄڈَس تانۍ, تیٚلہِ تہِ لَگہِ. دۄشوَے ہٮ۪نٛگ آسن سٲری پھٕٹمٕتۍ, بٔلکہِ ژٔٹمٕتۍ آسن, تٔمِس لِترِ سۭتۍ توتہِ لَگہِ. سوال تیٚلہِ کُس لَگہِ نہٕ, سُہ ییٚمِس ہٮ۪نٛگ آسہِ درٛامُت موٗل ہٮ۪تھ کیٛاہ. یِتھ کٲٹھۍ یِم ڈوزَر وٲلۍ چھِ کَڑان سَڑکہٕ پٮ۪ٹھ تِم بونہِ پَتہٕ یا باقٕے, تِم تَتھ چھُ آسان کھۄڈ تہِ گوٚمُت. اگر یِہوٚے شَکٕل آسہِ گٔمٕژ أمِس ییٚتٮ۪تھ کَٹَس کَلَس پٮ۪ٹھ مینٛگہِ پٮ۪ٹھ, ہاں تیٚلہِ لَگہِ نہٕ یہِ کینٛہہ. اگر أچھ اوسُس أکسٕے گاش, بیٚیِس اوس نہٕ کِہیٖنۍ, یہِ تہِ لَگہِ نہٕ. حالانٛکہِ نَتہٕ کیٛاہ چھِ پَروَردِگارَس وۄنۍ أمِس کٔر أمۍ سۭتۍ وٕنۍ خَش کَرن, مگر رۄبَن پھٔرمو گاش دار گژھِ آسُن, کیٛاہ گژھِ آسُن. اگر أکسٕے أسۍ تھوڑا کینٛہہ ڈِفیکٹ اوسُس نِبہِ, اگر زیادٕ اوسُس تیٚلہِ نِبہِ نہٕ. لوٚٹ دُم, اَتھ تہِ گوٚو اَکھ بَٹہٕ ژور معاف. ٹانٛگ, تَتھ چھِ لونٛج وَنان أسۍ گامہٕ پٲٹھۍ, سُہ چھُ یِوان یِمن جانورن, ہنٛگہٕ منٛگَے. اگر لونٛج آسٮ۪س لوٚنٛگ لوٚنٛگ کَرٕنۍ تہِ آسہِ پَکان, مگر بار تہِ آسہِ یِتھ کٲٹھۍ آسہِ بار ترٛاوان تہٕ ہٮ۪ٹھ دِتھ آسہِ پَکان, یہِ لَگہِ. گوٚو یُس یہِ ژوٗرِم زنٛگ چھُ زٔمیٖنَس دِوان. اَلبتہ اگر پھٕٹمٕژ ٲس پَتہٕ آسہِ کھٔگرِ کھٔگرِ پَکناوان کیٛاہ, یِتھ کٲٹھۍ اَتھ پٮ۪ٹھ چھُنہٕ بار بِلکُل ترٛاوان کینٛہہ, ہُمنٕے ترٛٮ۪ن زنٛگَن پٮ۪ٹھ چھُ پَکان, تیٚلہِ لَگہِ نہٕ کِہیٖنۍ. ژھاو جی چھُ اَکھ تھَن خراب اَکھ چھُس, یہِ لَگہِ نہٕ کِہیٖنۍ, أمِس گوٚو 50-50. گٲو چھِ آسان ژور تھَن, اگر اَکھ اوس خراب ترٛےٚ چھُس باقٕے, یہِ لَگہِ. بالہٕ کَٹھ, یہِ تہِ لَگہِ. اگر کانٛہہ گابِن آسہِ, شِکَم دار آسہِ, مثلاً گاو ٲسٕن ہیٚژمٕژ, پَتہٕ لٔج پَتہ کہِ أمِس چھُ یہِ ہَسا یہِ چھِ گابِن, سۄ تہِ لَگہِ. اَلبتہ یُس قریٖبُل وِلادت آسہِ کیٛاہ, یۄس کَمٕے دۄہ تُلہِ, تٔمۍسٕے یوت چھےٚ کَراہت لیچھمٕژ, باقٕے چھَکھ نہٕ کَراہت لیچھمٕژ کینٛہہ. وۄنۍ اگر پَتہ آسہِ نہٕ کِہیٖنۍ, وۄنۍ اگر پَتہٕ کَرو خَش, مثلاً گٲو کوٚر خَش, پَتہٕ ییٚلہِ وۄنۍ مُسلہٕ وُسلہٕ وولُس, أنٛدرٕ درٛاو ووٚژھ, اگر زِندَے آسہِ تٔمِس تہِ کَرو خَش, کیٛازِ فرمو ہُہ چھُ الگ وجوٗد, یہِ چھُ الگ وجوٗد. اور اگر موٗدمُت اوس تیٚلہِ گوٚژھ خۄد مَردٕ, تیٚلہِ ہیٚکو نہٕ کھٮ۪تھ. ہانٛٹھ گاو, سۄ تہِ لَگہِ. ییٚمِس خٲرِش آسہِ یہِ چھُ یِوان ماننہٕ نۄقٕس, سُہ لَگہِ نہٕ کینٛہہ. وۄنۍ چھُ مَسلہٕ بَچہِ تِہُنٛد, کَمیُک قۄربان جانوَر سُنٛد کٕہٕنۍ چیٖز ہٮ۪کو نہٕ کٕنِتھ کِہیٖنۍ, نہ ماز, نہ کَلہیٖر, نہ پاچہِ ژَکھ. مگر یِم چیٖز چھُنہٕ کٕنان کانٛہہ, یِم چھِ کھٮ۪نہٕ چیٖز, مگر بَس تہِ چھَنہٕ کھٮ۪نہٕ چیٖز, چھےٚ سۄ تہِ حلالٕے کِنہٕ حرام چھُ. بَس تہِ چھِ حلال, مگر کھیٚیَس کیٛاہ, تَتھ چھُ یی نہٕ کینٛہہ, اَکٮ۪ن چھَس جَتھ, بیٚیَن تَتھ سُہ مُسلہٕ, مگر حلال چھُ. تَوَے چھِ کِتابَن منٛز لیکھِتھ اللہ تعالیٰ بَچٲیِن. درٛاگَس منٛز ٲسۍ پَتہٕ تِم مُلکہٕ وٲلۍ کیٛاہ کَران, تِم ٲسۍ پَتہٕ تِمَے بَستہٕ پاکناوان کَتھ منٛز, آبَس منٛز, پَتہٕ اوس سُہ شۄربہٕ ہیوٗ تَتھ نیران. بَس چھُنہٕ کھٮ۪نہٕ چیٖز کِہیٖنۍ, اَلبتہ بَستہٕ چھُکھ آرامَد چیٖز, یہِ ہٮ۪کو پانہٕ تہِ اِستعمال کٔرِتھ,
یہ ہیکو امیرس تہ غریب بستی دیتھ یتھ کٲٹھۍ ماز ہیکو امیرس دیتھ غریبس مگر اگر یہ بستہٕ کٕننہٕ آیہِ کیاہ تِمن پونٛسن چھُ حکم بدلن تِمن پونٛسن چھُ زکاتُک حکم لگان کمیُک زکاتُک حکم پرٲنۍ کِتاب چھِ اکھ کٲشِر کِتاب تتھ منٛز اوس لیکھِتھ کہِ قۄربان بستہٕ لگن مٔشیٖد یہِ اوس آز برونٛٹھ زٕ ہتھ ؤری یا ڈۄڈ ہتھ ؤری تٔمۍ صاحبن لیچھمٕژ تمہِ زمانہٕ ٲسۍ گاسہٕ ترٛاوان مٔشیٖدن کیاہ گاسہٕ ٲسۍ ترٛاوان مٔشیٖد منٛز تِکیازِ ٹاٹھ وگوٗ اوس نہٕ کُنے آسان امام صٲب سٕے یوت اوس آسان ژٲنٛگی پتہٕ اوس امام صٲب اعلان کران کہِ ہے یِم قۄربان بستہٕ أنۍ تو یوٗرۍ تہٕ ییٚتہِ چھِ مُشکِل گژھان یتھ گاسس پٮ۪ٹھ سجدٕ کرُن تہٕ سُہ اوس تِمن سوال کران دوٚپُن سوالہِ خۄدا چھُ یِم أنۍ تو یوٗرۍ لِہاظہ اوس حُکُم یی کہِ اہن سا بستہٕ ہٮ۪کو مٔشیٖد منٛز ترٲیِتھ بستہٕ لگہِ مسجِدِ اوٚتانۍ چھُ یہِ مسلہٕ صحیح کیاہ چھُ مگر اگر حظ مٔشیٖد وٲلۍ بستہٕ سوٚمراوو تٔمِس دِمو یور أسۍ اَننہٕ بستہٕ اَما دِمو ژَننہٕ أسۍ دوٚپُس ہے ییٚتہِ ٲسۍ ییٖتۍ پٲٹھۍ قٲلیٖن ترٲیِتھ اَمیُک معنے گوٚو ضروٗر پٮ۪ن اَسہِ تِم کٕننہِ تِم بستہٕ بیت المال وٲلۍ سوٚمرایِن تِم تہِ چھِ کٕنان مدرسہٕ وٲلۍ سوٚمرایِن تِم تہِ چھِ کٕنان مٔشیٖد وٲلۍ سوٚمرایِن تِم تہِ چھِ چاہے کانٛہہ تہِ کٕنہِ وۄنۍ یِمن یُس تہِ آسہِ سُہ تہِ آسہِ یِم پونٛسہٕ چھِ سپدان سُے حُکم یُس صدقس زکاتس چھُ اُشرس اور صدقہٕ زکات لگہِ نہٕ مٔشیٖد کِہینۍ صدقہٕ زکات لگہِ نہٕ تنخواہس کِہینۍ صدقہٕ زکات لگہِ نہٕ بِلڈِنٛگ بناونس کِہینۍ صدقہٕ زکات تتھ ہٮ۪کو نہٕ فٔرنیٖچر أنِتھ کِہینۍ سوال صدقہٕ زکات کس چھُ لگان اِنما صدقات للفقراء صدقہٕ زکات چھُ فقراہن ہُنٛد حق کٕمن ہُنٛد اس لیے اگر اسہِ قۄربان بستن پونٛسہٕ آسن آمٕتۍ تِم ہٮ۪کو نہٕ کٔدلس لٲگِتھ کینٛہہ تِم ہٮ۪کو نہٕ سڑکہِ لٲگِتھ کینٛہہ تِم ہٮ۪کو نہٕ قبرستانس فینسِنٛگ کٔرِتھ کِہینۍ نہ ہٮ۪کو عیٖدگاہس برٲے ترٲیِتھ نہ ہٮ۪کو عیٖدگاہس لٲگِتھ تیٚلہِ کیاہ یِم چھِ واجبہٕ تملیٖق کانٛہہ غریٖب گژھِ امیُک مٲلِک بنُن اگر تعمیٖر کوٚر اتھ چھُنہٕ مٲلِک بنان کٕہٕنۍ مثلاً دارالعلوم بنیو یہِ چھُ قومُک سرمایہِ مگر کٲنٛسہِ ہِنٛز ذٲتی مِلکیت چھنہٕ کِہینۍ اور زکاتس چھُ حُکُم تتھ گژھِ کانٛہہ ذٲتی مٲلِک بنُن اِنما صدقات للفقراء سُہ غریٖب کتٮ۪ن آسہِ ہمساے گٔری منٛز آسہِ تٔمِس ہٮ۪کو دِتھ کالجس منٛز آسہِ یونیورسٹی منٛز آسہِ تتہِ تہِ ہٮ۪کوس دِتھ دارالعلوٗمس منٛز آسہِ تتہِ تہِ ہٮ۪کوس دِتھ البتہ احتیاطٕے گژھِ کرُن اگر سُہ چرسہٕ چلِم تہِ اوس چٮ۪وان چھا کِنہٕ سُہ تہِ چھُ پکناوُن کُس چرسہِ تہِ مگر سُہ گوٚژھ چرسہٕ نِش توبہٕ نتہٕ دپہِ ایٖزی کم ایٖزی گوٚو کیاہ یہِ اوس فریز اکھ حظ برونٛٹھ اتھ چھُ مےٚ کٲشُر ترجمہٕ کوٚرمُت اورے آو یورٕ ہو گوٚو اورے آو یورٕ یعنی مےٚ پیوٚو نہٕ پانہٕ کرُن یُس یہِ چھُنہ اورے یِوان اتھ منٛز چھُ آسان انسان اردوٗ پٲٹھۍ چھِ اتھ وَنان مالے مُفت دِلے بے رحم کیاہ مالے مُفت گوٚو مُفتُکُے مال دِلے بے رحم گوٚو یہِ چھُ بے رحم خرچاوُن اتھ یہِ بوتل چے نہٕ تیٚلہِ کیاہ کرِ اگر أمِس کماوُن پیٚیہِ ہا نہ توتہِ دَپہِ ہا وۄنۍ پرٛٮ۪تھ دۄہ چے ہے نہٕ بوتل تیٚلہِ یُس اَسہِ بَڑٕ خیال تھاوُن کہِ سون پونٛسہٕ گوٚژھ نہٕ ضایہِ گژھُن کینٛہہ کِتابن منٛز چھُ ترتیٖب لیکھِتھ کیاہ ترتیٖب چھِ لیکھِتھ کِتابن منٛز ترٛےٚ شخص چھِ مُستحق کٔژ مُسلمان چھِ ترٛیشوَے بس مُسلمان ہونا شرط ہے زکات مصرف خٲطرٕ چھُ کیاہ آسُن صالح ہونا شرط لفظ مُسلمان گژھِ آسُن کلمہٕ وول گژھِ آسُن اکھ چھُ مُسلمان مگر چھُ بینیمٲز کیاہ چھُ بس اکہِ دۄہ آسان ہُتٮ۪ن دُہ ترٛاوان بیٚیہِ دۄہ آسان ہُتٮ۪ن چلِم چٮ۪وان أمِس دِمو زکات وَسہِ نکھٕ مگر زکات کٔرِو یوت ثواب واتہِ اَسہِ اَنزَن عملن ہُنٛد ثواب میلہِ نہٕ ییٚلہِ نہٕ عملے کَرِ نہٕ اَسہِ کیاہ میلہِ بیاکھ مُسلمان چھُ سُہ چھُ صالح کیاہ چھُ ژوٗر چھُنہٕ کران کِہینۍ تھپھ چھُنہٕ دِوان کِہینۍ حتا یہِ بیچھن تہِ چھُنہٕ کِہینۍ بیچھن تہِ چھُنہٕ کران چھُ نَرِ موٚزوٗرۍ بِچور نیکھ مٔشیٖد ہِنٛز پابنٛدی روز تہِ أمِس اگر دِمو تٔمِس گژھِ اکھ مدد کیاہ گژھیٚس بیٚیہِ یُس سُہ اعمال کَرِ تِمن اعمالن ہُنٛد ثواب تہِ میلہِ اَسہِ تہٕ زکات تہِ گٔے عملن ہُنٛد ثواب تہِ میوٗل بیاکھ شخص چھُ کُنہِ جایہِ اِمام صٲب کیاہ چھُ اِمام صٲب چھُ آسان عموٗمن غریٖبٕے سٲری نہٕ کیٚنٛہہ مےٚ ووٚن أمِس اگر مثلاً یہِ چھُ زکاتُک مُستحق تنخواہس منٛز دِمہوس نہٕ أمِس اگر دِمو اَمیُک معنے گوٚو کہِ مُسلمان تہِ چھُ صالح تہِ چھُ اَتھ سۭتۍ سۭتۍ چھُ یہِ دیٖنٕچ خدمت انجام دِوان مثلاً أمِس چھُ پیٚوان کِتاب اَنٕنۍ أمِس چھُ پیٚوان بیٚیہِ کانٛہہ چیٖز کَرُن اَمہِ سۭتۍ کیاہ گژھِ اِشاع تہِ دیٖنَس منٛز گٔے أسۍ تہِ شٲمِل کُنہِ نَتہٕ کُنہِ اعتبار طٲلبہِ علم چھُ پَران تٔمِس دِمو أسۍ زکات اور دوستو سُہ پَرِ علم علمِ دیٖن پَرِ تَمیُک نفع واتہِ اَسہِ تہِ اس لیے بَچہِ تِہُنٛد چھُ خیال تھاوُن یِم پونٛسہٕ لَگن نہٕ سڑکہِ نہ لَگن کَتھ نہ لَگن قبرِستانَس
بیاکھ مسلہ سٲنۍ کِنۍ چھنہٕ مےٚ پتہ ییٚتہِ چھا کِنہٕ اگر آسہِ تہٕ یہِ بوزو گہرٲیی سان خاندرن منٛز چھِ أسۍ کٹھ انان ژور انیا پانٛژھ انیا پتہٕ چھِ پُجی تِمن ذبح کران پتہٕ چھُ سُہ ماز تولان حظ ریٹ چھِ آسان برونٛٹھٕے تے أسۍ ہسا یِمو ژےٚ ییٖتیاہ ہتہِ رۄپیہِ کِلوٗ ماز تُل تٔمۍ نٕے پونٛسہٕ تہٕ گوٚو جٲیِز چھُ کیاہ مگر قۄربانس منٛز چھُنہٕ یہِ جٲیِز کینٛہہ کیازِ قۄربانس منٛز چھُ ضروٗری سُہ گژھِ قۄربان چاروٲیُک مٲلِک بنُن ذبح کرنہٕ برونٛٹھٕے کیاہ ذبح کرنہٕ مگر ذبح کرنہٕ برونٛٹھٕے چھُنہٕ سُہ ہٮ۪کان چاروٲے سُنٛد مٲلِک بٔنِتھ کینٛہہ مثلن مےٚ پرُژھ پُجِس مےٚ دوٚپُس ہے ژٕ چھُکھ یِمن اَتہِ یہِ ہسا یہِ قۄربان کران یہِ قۄربان چاروٲے کُہُنٛد یہِ چھا چون کِنہٕ چھُ أمۍ سُنٛدُے وۄنۍ ییٚلہِ مےٚ گرٕ وٲلِس پرُژھ ییٚمۍ یِم چاروٲے اننٲمٕتۍ ٲسۍ نہ کٹھ تٔمۍ دوٚپ یِم حظ کٹھ میٲنۍ قۄربان چھِنہ کرٕنۍ ہُمۍ ووٚن پُج دوٚپُن یِم چھِ میٲنۍ أکسٕے جایہِ چھُ پُج وَنان یِم چھِ میٲنۍ کٹھ گرٕ وول کیاہ چھُ وَنان اچھا وۄنۍ کیاہ وَنو مےٚ چھُنہٕ ہُہُنٛد مانوا کِنہٕ یِہُنٛد مےٚ دوٚپُکھ دٔلیٖل دِیِو تُہۍ کیاہ گرٕ وٲلۍ دوٚپ یِم چھِ کٹھ مے منٛگاونٲمٕتۍ تہٕ اس لیے چھِ مےٚ یِم قۄربان کرٕنۍ ییٚمِس تہِ قۄربانٕچ نِتھ ییٚمِس تہِ پُج دوٚپ أنٛدۍ کَتہِ گٔے پٲدٕ یِم چھِ میٲنۍ مےٚ کِتھ کٲٹھۍ دوٚپُن أمِس پرٛژھ ژٕ بہٕ کرٕ کٹس خش اگر ماز تٔمِس خراب درٛاو کیاہ درٛاس أمِس پرٛژھ ژٕ نِکھا کِنہٕ نہٕ پرٛژھُس حظ مےٚ چھُ نِکھا دوٚپُن نہ بہٕ نِمہٕ نہٕ کِہینۍ دوٚپُن وۄنۍ ما اوس اُہُنٛد دوٚپُن اگر یہِ اُہُنٛد آسہِ ہے أمِس چاہے سۄن نیرِ ہا أنٛدرٕ یا چٲنٛدۍ نیرِہس یا لالہٕ پھٔلۍ نیرِہنَس یہِ اوس اُہُنٛدُے مۄکلیو قٕصے مےٚ اوس وٕنکیٚس خشی یوت کرُن أمِس بہٕ ہیٚمہٕ ہس پتہٕ اُجرت کتھ خش کرنس سنبھالنس مگر یہِ کیازِ چھُ مےٚ وَنان بہٕ رَٹان یِم آز کِنہٕ یہِ رَٹہٕ واپَس واپَس رَٹنُک معنی گوٚو کہِ یہِ چھُنہٕ وٕنہِ میٲنِس مِلکیتَس منٛز آمُت کینٛہہ تہٕ ییٚلہِ نہٕ چاروٲے مِلکیتَس منٛز آمتُے آسہِ دوستو اَسے بِسمہِ اللہ اللہ اکبر پوٚر تہٕ کَس پَتہٕ کِتھ کٲٹھۍ وَنو پَروَردِگارَس پَتہٕ قبل ہا مِنی یہِ کَرِ میٛانہِ طرفہٕ ژٕ سوال وۄنۍ کیٛاہ کَرو تیٚلہِ زِندٕ جانور چھُ تٔمۍ سٕے کَرو قۭمَتھ یہِ کُس مَسلہٕ چھُ نہ حظ وۄنۍ چھا اِنسان سٲری چیٖز تولان ہوٹَل چھا تولان ییٚلہِ سُہ ہٮ۪وان چھُ زٔمیٖن چھا تولان ییٚلہِ سُہ ہٮ۪وان چھُ موٗٹھ چھا تولان ییٚلہِ سُہ ہٮ۪وان چھُ ماروتی تہِ آسہِ تولان سٲری چیٖزٕے وٕچھُن تہِ ریٹ کٔمِس کۭژاہ آسہِ أتی لگاوو أمِس انداز وٕچھو کوتاہ گژھٮ۪س أتی سودا تہٕ کرو تاے ہاں وۄنۍ اگر تولنُس کیٛاہ زِندَے تولُن نہ حظ آز چھِ ٹرٛکہٕ یِوان تولنہٕ آز چھِ ہوا تولان آز چھِ ٹیمپریچر تانۍ تولان تہٕ یہِ کَٹہٕ ڈُگر یی نہٕ تولنہٕ کِہیٖنۍ اس لیے بِلاز وجہ گژھِ نہٕ پَنُن یہِ ہسا یہِ مشکوٗک بَناوٕنۍ یہِ قۄربٲنی مُمکِن چھُ کانٛہہ ما دِیَس لَمَل نُسَن کینٛہہ اِجازت تہٕ مگر بہرحال مشکوٗک تہٕ مشکوٗک یوت مےٚ چھُ اَتھ سِلسِلَس منٛز مُفتیانہِ کِرامَن سۭتۍ تہِ باقٲعدٕ کَتھ کٔرمٕژ اَسہِ پوٚر وٕنۍ تقبیٖر تشریٖق کیٛاہ پوٚر سلام پھِر تہِ پوٚر نہ اَڑٮ۪ن اوس مٔشِد تہِ گوٚمُت مگر خۄداے کٔرِو رحم تِمن یِمن یاد پیوٚو نہ تِمن یاد اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر ولی اللہ الحمد یہِ گوٚو تقبیٖر تشریٖق کیٛاہ یہِ چھُ زبردست ٹوٹھ پروردِگارس أزکٮ۪ن دۄہن اَمِچ کثرت تہِ ہٮ۪کو کٔرِتھ کثرت کرو وَتہِ وَتہِ البتہ پرٛٮ۪تھ نٮ۪مازِ پتہٕ فرض نٮ۪مازِ پتہٕ چھُ اَکہِ لَٹہِ بَڑِ پَرُن وٲجِب اگر نہٕ پوٚرُن گۄناہگار گژھِ جماعتس سۭتۍ پَرِ نٮ۪ماز تیٚلہِ چھُس پَرُن اگر اِنفِرٲدی پوٚرُن اگر نٮ۪ماز چھُٹیم رکعت چھُٹیمٕژ ٲسٕس کیٛاہ چھِنہٕ رکعت چھُٹن کٲنٛسہِ سلام پھِرِتھ تٔمِس تہِ پَرُن خواتیٖنن پَرُن لَتہِ کیٛاہ پَرُن ترٛووُہن نٮ۪مازن کٔژن ترٛووُہن نٮ۪مازن آز دۄہس سپدے پانٛژھ ژور سپدے وۄنۍ گژھِ مُنجِم گٔے نہ دٔہِم کٔہِم بٔہِم گٔے وُہ نٮ۪ماز اور تَمہِ پَتہٕ بیٚیہِ ترٛےٚ نٮ۪ماز فجر ظہر عصر سمیت عصر یِم سَمن ترٛووُہ نٮ۪مازٕ یِمن ترٛووُہن نٮ۪مازن چھِ بیٛاکھ مَزٕ چھُ ماز ہیٚکوا ژیٖٹِتھ کِنہٕ نہٕ قۄربان ماز یہِ چھِ لُکھ پِرٛژھان حظ مےٚ چھِ تٔمِس تَوَے ییٚتٮ۪تھ لیٚکھِتھ یَتھ پَرچَس پٮ۪ٹھ تاکہِ یاد ما روزِ سورُے کِہیٖنۍ ماز ہیٚکو ژیٖٹِتھ تہِ بُزِتھ تہِ رٔنِتھ تہِ تہٕ تٔلِتھ تہِ چھا کِنہٕ نہٕ اس لیے اَتھ چھُنہٕ پَرواے کینٛہہ کٲشرو پانَے تھوٚمُت ؤنِتھ ہے یہِ گژھِ نہٕ ژیٹُن کِہیٖنۍ کیٛاہ حظ ییٚلہِ خش کوٚرنَس تَمہِ ساتہٕ ووٚنُن نہٕ کینٛہہ خش کیٛازِ کَرہوس موٗش کیٛاہ موٗش چھُ قۄربان جٲیِز لیٚکھِتھ چھُ کِتابَن وَتہٕ جوٗز بِل جاموٗس لِہ نو مِل بقر یہِ ہسا چھِ گٲو ہٕنٛدۍ خاندان منٛز کَمہِ منٛز یہِ مَسلَے اوس نہٕ برونٛٹھ یوتُک وۄنۍ تُلُن بِلا وجہ اگر کانٛہہ دَپہِ یہِ نہ حظ چھِنہٕ قۄربان کِہیٖنۍ کَرٕنۍ کیٛازِ نبی کریٖم صلی اللہ علیہ وسلم چھِنہٕ یہِ قۄربان کٔرمٕژ
تمس ونا شو دبل برادرا سوجوک ثابت کری چھا حلال کن حرام چھا حلال کیا دپس ہاں موش کرن چھ ثابت چھ حلال مگر قران حدیث سے کم سے مرنچ دمستان ایک نہ ثابت کری کیا نہ قران پاکس من تذکر نہ کوئی حدیث پاکس من تذکر موشون تا چھ موشون لفظ احمد کی جائے موشون جامو اس کیا کو نبی کریم صلی اللہ علیہ وسلم تم زمان اس تات ملکس من اس تم زمان تات ملکس من اس نہ گر یہ ثابت دت کر دھد کھیان چون یہ جائز کن ناجائز اسے ماز کھیان شہر کھیان کمی پہ ناسنس برابر اس کھیان گام گتل تک تک چھ پرت کن جائے موش ماز اس میں چل تم رہے مسل گی تو یہ ثابت کر یہ حلال کن حرام اگر کم ون حرام ہے ون حرام کم بت ون سہ ہن ون تھی کیا امت اجماع مونچ حلال کیا یہ اجماع یہ امت آ اگرچہ صحاب صاحب نش ثابت آس نی قرآن شریف ترہ سپار کچھ کن دپ آج بہ مان کی بناس اٹھوہ تمس مان نا دن بارو ہوت قرآن شریف پنچہ سپار ہے بہ مان کی نشم خدا ترہ سپار بنا نش بنا رسول پاس اس مانو نس قرآن حدیث اللہ مانو نی ہے لوکو ترہ سپار نہ مان زن چل سا کی پھوٹ گھس بچیس خوشک مت چلس نہیں امتن بنائے ترہ سپار امتن کور آمن نہ صدق نہ پانچ ہت ثتجی رکو بنس اتک انکار کرت تو بزرگو حضراتو فرمو موچ حلال کیا تم فرمو یہ لگی قربان یہ لگی خان یل تسلیم کر کیا پریشانی تلن بل بلا وجہ بیچ بیاک چیز اگر دپاو امام ابونی فرام تلن فرمو یہ حلال امام شافی فرمایا حرام یعنی قربان ہیکو نہ کر کہین گو تیل اس کنس کت کرنے گنجائش مگر ات من ائمہ اربہ مس اختلاف کہ موچھ نسا کرو نا قربان ائمہ اربہ چشو گو امت سوری طبقہ ات پہ متفق یہ سے حلال کیا حلال تو قربان دیکھون وہ زن دی کان کرکھا بنسا ماننے کی بات مانت بیچ بیاک اصول اس نے جوان زیادہ پان یاد تھا کتابن من بڑے بزرگوں لکھن بڑے عالم کیا چھ لکھن یہ بڑ قیمتی کت آج چونن یہ گھس آ سن سز میل کیا پتہ لکھا تمے سی بالکل کیا یت ملکس من یس مسلک مقبول عام آس یہ دہرا بھی یت ملکس من یس مسلک چورو مسلکو من مقبول عام آس سہ گھس نہ زان بدلاو کیا یت ملکس من یس مسلک مقبول عام آس سہ گھس نہ بدلانچ کوشش کریں مثلاً اخ ملک تک ساری شوافے کیا تت پز نس حنفی مسلک پھیلاؤن تیل گھس مالس تو گوبرس لڑائی پان ون اور یت ملکس من ساری حنفیش ستو ہتو وریو پیٹھ تت پز نس بدل مسلک انن کی اگر چھ سو مسلک تہ پنہ جائے حق آس سانن چشمن پیٹھ مگر کتابن من لکھت تیل وت انتشار امتس مول پڑ اک طریق نماز نچو لاگس بی طرف تمن پگہ تھرل کرن پان ون چھگنا کرن مول گوس طاقتور تو سنن کڑت اگر نچو گوس طاقتور تو دیس دب پوش تم سات روز تمس یاد کہ مول سن حقوق کیا اس لیے یہ گو امتس من بالکل انتشار تلن کہ فلن چیز چھ جائز کی فلن چیز کیا اتھے کٹھ کٹھ کیا فرمو کہ اونٹ گھس صرف ستن ہند طرف کچن کٹھ کت گو ہتس طرف کٹھ کت وت پنژہ طرف نک تیل اکس خاندانس تر مزہ پنچا چول تہ ہاتھ چول تہ گڈ یہ طے کرن آج سے اکسی مکانس من پانچ گھر آسان بسان کچھ یہ ون پانچ خاندان کن اخ تک گا ڈسکس کرن ات پہ یم کرنا اکی کٹ کن پانچ کرن اہن اخ بول اری بسان تمس الگ کاربار بیاق بول بنو بسان تمس الگ کاربار چھس نا بیاق بول اپار کن بسان تمس الگ کروڑ بدی آمدنی تو ون ات سرس محلس گھس اکی کٹ کافی یل سرس محلس اکی کٹ گو کافی تیل چھ نصب سری نگرس اکی گاؤ کافی اس سری کتا صحابہ کرام غریب یم دوی رت چولس یہ سا یہ چول چول زالن اس نا تت تم سات اکی کٹ اس کران گھر والن سارنی ملے ثواب مگر ادا گھس اک سند طرف کیا ہاں ہاں نفل قربانی کیا نبی کریم صلی اللہ علیہ وسلم کر سو قربان اک قربان کورک پنہ طرف یہ واجب قربانی بیاک کورک بطور نفل فرمک امیک ثواب میانس امتس امیک ثواب میانس
معلوم سب دے اگر نفل قربانی ہے اس کیا ہاں تنک ثواب ہے کہ وہ ساس بجن سوجت مثلا نفل کٹ کر میں اپ کو سم واجب شکر مالگ ہم پت کرم بیاک پنی طرف نفل امک ثواب بہت تم سائر نی مرحومین مال است ماجی تی پتر است بڑی بابا است ماتا مالن تی اجازت ایک کٹ بڑی چار ویس من ساتھ اس کس ترن اس واجب گسن چور چڑے تم کر مرحومین طرف یا کرو لگتن بچن ہن طرف اجازت قربان سے ترے دوہ کس آگ زت ترے ترے میں دوہ گروب آفتاب برونٹ برونٹ تانی اگر زبہ کرون یہ گو قربان مجرا پت سنبھل تنس شام پت تو ون میں یہ تھی ترے دوہ اڑے لوگ ون چور دوہ کس کیا لوگ ون اما چورن دون تن کس پرائڈ ہو پرے فرمک افضل چھ گڑنی کے دو مکلی کمی دو تو سو کس انسان دے بحث کرے ون چور می دوہ چاکن بیل اتفاق چھ کت پٹھ ترن دون پٹھ چھ اہنا پن نشی ترے دوہ روایت چھ دت انس روایت دت علی سن روایت ایامی بیس چھ ترے دوہ آسن کس کس ایامی بیس گو تروا چودہ پندہ یہ بڑ گہرا انسان بول یہ ترن دون اس عادت شریفہ حضرت رسول اللہ صلی اللہ علیہ وسلم روز در روزن کیا روزن اس لیے اس کرو ساری نیت ان شاء اللہ چلو آج نس سے ہی جنوری اس مس کس مس لکڑ دو آس نا تک لکٹن دہن تک فائدہ تلن آج چھ تک فائدہ تلن تک نشس تک فرصت فائدہ تلن توے فرمو رسول پاک صلی اللہ علیہ وسلم میانہ امت اکثر طبقہ دون چیزن کریں بے قدری کچن کچن تم کریں قدر کی نقصان روزن اخ وقت کیا بی صحت وقت کت گزار وان تھڑس پہ برمج کج تل بون کج تل قبرستان پہ آج موبائل ستی تو کیا عجیب بروٹ اگر پانچ شاسن کن جائے توتہ تم پان کت بات کر آج اگر شاسن نا کن جائے ایئرپورٹس یا کن جائے سر آپ کل بول گزمت مراقبہ کر موبائل ستر مشغول نم جذب کر پانس ست فرمک اخ کر میری امت اکثر طبقہ وقت قدر کی بیس کر کت صحت قدر توے موجود انسان تم چیز استعمال کران یم سی تہن صحت بگڑن نا ملاوٹ دار چیز اس کم میانے دوست ملاوٹ ول چیز تم ویسے صحت بگڑا چکت اس خرافات البتہ ذل ہج تروہمس من ہوں روزدار روزت کت پانچن دہن روزدار روزن حرام ورس مجھ کچن دہن بجی سن اک دہ کیا پت گئی لکچی سن گو اک دہ گڑ گئی لکٹ لکچی سن اک دہ بجی سند اک گئی قربانی ترے دہ بی گو تقبیر تشریح کل پڑھن پلس اک دہ یہ سمجھ ثور دہ کہ بہ تروہ دہ ذل ہجا کہ ذل ہجا بہ ذل ہجا تروہ ذل ہجا یم گئی ثور دہ بی گو لکچی سن اک دہ ام دہ ہوں روزدہ روز کھین لکھ تھو اس دہ روزدار کہ پگہ تھین وار روز مگر اڑی دہ کیا دپان اس روزدار پہ چاروان دوستو روز نیت کرنی حرام پگہ پگہ رب سن دعوت تیل کیا لکھ دپان ہے بس روزدار واریاہ ون تم نے مان کھیو نی کہ تریش تگی بش تگ بس آؤ دل جل کر جل چیر ہو گو اصل لکچی اس دہ گڑ تناول فرماون میوٹ چیز مدر چیز رسول اللہ صلی اللہ علیہ وسلم تمہیں پتہ اس تشریف نیون عیدگاہ پڑھنے عید نماز مگر گوڑے اس تناول فرماؤن کیا کمی دو تو اس کشیر تمہیں دو کہو رن کرن کیا کرن کہو کرن تمہیں دو خزر میں صحیح تو کہو ہے کیا سچ مدر ہی آسن بجی اس دور اس گوڑ تم عید نماز پڑھن کیا پتہ قربان کرن پرتش تمہیں تناول فرماؤن مگر بڑ عید تم سلے پڑھن لکٹ عید پڑھن سلے مگر تھوڑا رسکٹ تاخیر ہو عید نماز ہند وقت گھن شروع اشراق کیا یعنی آج اگر دہ منٹ کم شروع گھن آفتاب کچھ پلس کروس پندہ منٹ کوتا گو پانچ منٹ پہ شی گو پانچ منٹ پہ شی ہیکو عید نماز ادا کر ساڑھ شی تہ ہو پڑھ ست بج تہ ہو پڑھ تمہیں پتہ گو ست ہور نصف نہاری شریعس تان حدود چھ ات پہ گھن شروع مگر اس مز تہ کرن اس ہمو کہہ بج گڑ نماز پڑھ کچھ بج پہ ساڑن پوج
یس کٹس ذبح کر پہ کر گھس مسل وسل والس پہ ماجن بین دپان ہے جل جل کرو تر تلنس تہ لگی اوڑ گنٹ کھنڈ سہ کر گھس تیار تیتس کالس دپان بہت روزدر دتن پاک ول پانس رات کت تہ ہو ذبح کر کیا گاشو گھس انتظام بیاکھ مسلہ اڑ نیون ونت دپان ہے ڈوم چھن چھ حرام کیا تہ مون کوشر تران بگڑ بس اصل گام کوشر کران بہ رلاس سری نگری تیل گھس مے ادل بدل ڈومب کیا بیم ہے ڈوم حرام ادرم ادرم حرام تمس وان یخن کچا کھیت آج تک تک ڈوم پھول آسان مز دوستو اگر ڈوم تہ حرام اور ادرم آن حرام کیا ستن ہتن ورین مز آو نا کشیر مز کہین عالم دین تمس اس نا پی اور یور اسلام آو تم فرمایا نا تم سات کہ نوم چیز چھو کیا حرام اور یوس چیز حرام سے کھیون سی واری ساری ون بہت اکثر کٹ سن چھاگل کیا دپان سات مسل تلوس کچھ گوئی لبر زن یوت بوڑ سن چلون ست صابن سی پہ روز یوتھ سہ گھس پاک سات چیز سے حرام فرمت رسول پاسم کیا مکرو تحریمی سہ گو حرام کچھ تم ستن من شی نو ڈوم یو نشو اندرم ہاں البتہ یہ ون اگر مکوری تھو تیل گو ہان تہ ضائع وسان چھا کن سیود کتا چلن چلن ات کھے صاف کر بہترین پہ تاکہ ات گھس روزن کہین تو مگر حرام ون نا حرام کیا ون سات چیز حدیث پاکس من تر مجھے خون کیا پیشاب بان پیشاب جائے گدود تل پیوت نر استن یا ماد استن دشونی ہند پیشاب جائے تو حرام مغز یم ساری چیز سات تر روایتس من نہ ڈمبک تذکر نہ اندرم ہند تذکر جانور عمر چھو تہ پتہ چھاول تہ گھس اخری برابر کٹ تہ گھس اخری برابر البتہ اگر جرسی کٹ آ سہ گھس شپلس کچھ بیاکھ نظر کی قربانی کیا نظر کی قربانی معنی گو ایک انسان دب اگر مین فلن کام اللہ تعالی انجام دس بہ کر قربان کیا ربن کر سہ کام ام کر وی قربان امہ قربان من ہیکہ پانس کھیت کہین نہ ہیکہ مالدارن بغرائت کیا اتھ ون نظر کی قربانی کیا نظر کی قربانی سے یہ حس پانس ہیکہ نیت صرف نیت کا پڑھنا کیا اچھا نیت پہ پڑھن تمس بروٹ کن یل جبہ ذبح کرو نیتک تعلق دلس ست نیتک معنی گو قصد القلب کیا دل کا ارادہ کیا دلک اراد چھوک لکھو سہ تم سات پڑھن صرف بسم اللہ اللہ اکبر ون اگر کھانا پڑھتی ان صلاتی و نسکی و مایا و ماتی اللہ رب العالمین یل یاد آس پڑھت پابندی چھس نا مگر امہ خاطر انتظار کرن بیس کی سہ یل یی تو پتہ پڑھ کنہ سات لطیف تہ پیون یاد اکس جائے اخ مولوی صٲب مان اسی تکیاز مے ات پہ رٹ نا مے کہین کیاز مولوی اگر مولوی کیا ون کی پرواے چھس نا دپن یمس نا بہ نیت پڑھ کیا یمس کٹس نا بہ سہ گھس قبول مکلو سی ون ساری پیارن کہ مولوی صٲب کر سہ پڑھ نیت ول فجر کیا قسم چھم ولیال عشر قسم چھم دہن رٲژن ہن وشفع والوتر قسم چھم دہمہ ذی الحجہ کمیک والوتر قسم چھم نیمہ ذی الحجہ عرفات کل نا عرفات مسل نہیں ہے واللیل اذا یسر قسم چھم تم رات سن تم یل سر رات درائی بیاک معنی گو قسم چھم تم رات سن یت من تشریف نیو معراجس رسول اللہ صلی اللہ علیہ وسلم هل فی ذلک قسم لذی ہجر فرمک کتیا بڑ قسم عقل والن ہند خاطر کمہ خاطر یم زبردست گاٹ جار تم تر بگڑ پروردگارن کتہ بوڑ قسم ہو یم پانچ قسم آو نا پتہ فرمو پروردگارن اے انسان ہو ایمان والو بوجھو بروٹ کن یمو نہ میون وون کی تم اس مال ول تہ طاقت ول تہ حکومت ول تہ مگر تم ہیک نہ بچت میانہ غزبہ نش الم تر کیف فعل ربک بعاد اے مخاطب ٹھیک نا مے کیا گزرو قوم عادس ارم ذات العماد
یم ذاتی رم اس اللتی لم یخلق مثلہ فی البلاد یمن ہی طاقتور تو قداور میں دنیا مز اس پودے کرمت وسمود الذین جابوا الصخر بالواد سمود اس کیا گدرو اور فرعون ذی الاوتاد فرعون اس کیا تم کی دون بقایا گویا اللہ تعالیٰ فرماون اے امتی او مکرو نافرمانی اگر نافرمانی کر کے خدا سے عذاب سے سو مقابل کر کے قربان تاز کے جوارحن جائن بالخصوص انا اعطیناک الکوثر یا رسول اللہ صلی اللہ علیہ وسلم اشکرو تے کوثر عطا خیر کثیر عطا اچ واریا زیر تشریح فصلی لربک وانحر پڑھو نماز رب سند خاطر بے کرو قربان رب سند خاطر ان نشانیک هو الابتر رود معاملہ یم تے پام شو دیون بوزیو حض یا رسول اللہ صلی اللہ علیہ وسلم تہ دشمن حس گھن نیشت نابود کیا گھن اور من کان لہ سعت ولم یضح فلا یقربن مصلانا یمس وسعت تونگ راس سکر قربان کہین سمین سنس عیدگاہ نزدیک کی اللہ تبارک تعالیٰ دین ونت بوز عمل کرنے توفیق